ییٚتہِ حظ چھِ کینٛہہ نفر تِم، یِم رٮ۪تہٕ کالہِ چھِ تیزان زبردست۔ السلام علیکم۔ ییٚتہِ حظ چھِ کینٛہہ نفر تِم، یِم رٮ۪تہٕ کالہِ چھِ تیزان زبردست، ونٛدس چھِ آسان تِم حظ نارمل۔ ہمساین سۭتۍ ژُوان رٮ۪تہٕ کالہِ لڑایہِ، ہۄکھان ہمساین ٲشناون سۭتۍ۔ ونٛدس چھِ تِم آسان بالکل نارمل۔ وجوہات کیٛاہ چھِ اَمیُک، یِم رٮ۪تہٕ کالہِ چھِ یِم تیزان حظ؟ وۄنۍ چھِ تِم آسان ہۄکھان ہمساین سۭتۍ، ژُوان لڑٲے، گرس منٛز آسان تِمن سۭتۍ ژُوان لڑٲے۔ وۄنۍ چھِ أسۍ دَپان تِمن گوٚژھ یہِ قٕصہٕ روزُن حظ کینٛہہ، تِم گٔژھۍ ہر کٲنٛسہِ سۭتۍ آفسن منٛز ہر کُنہِ جایہِ روزُن نارمل پٲٹھۍ، یِم بِچارٕ روزن بالکل ٹھیٖک، یِمن گوٚژھ یہِ پرابلم گژھٕنۍ سالو۔ السلام علیکم نثار صٲب، تۄہہِ پرٛژھوٕ یہِ سوال حظ، تہٕ ییٚتٮ۪ن چھَس بہٕ زوٚن کران حظ، ییٚمہِ اندازٕ تۄہہِ یہِ سوال چھُ پرٛژھمُت حظ۔ تُہنٛدِس لہجس منٛز چھِ اکھ بڑٕ عجیٖب قٕسمٕچ حظ اکھ معصوٗمیت۔ تُہنٛدِ سوال تلہٕ چھُنہٕ یہِ بالکل تہِ باسان کہِ تُہۍ ٲسِو تِتھۍ کانٛہہ شخص یُس کہِ تیزر آسہِ کران یا بیٚیِس کٲنٛسہِ نۄقصان آسہِ واتناوان کتھو کہِ ذٔریعہٕ یا اطوارو کہِ ذٔریعہٕ۔ مےٚ چھُنہٕ پننِس لۄکچارس منٛز کٔشیٖرِ منٛز حظ، یا ما ٲس نہٕ تَمہِ وقتہٕ پَے، تَمہِ وقتہٕ ٲسۍ نہٕ زوٚن تہِ کران، تہٕ یہِ ٲسۍ اکثر چھُنہٕ مےٚ وٕچھمُت حظ کہِ کُنہِ موسمس منٛز اوس کٲنٛسہِ اِنسان سُنٛد مِزازٕ بدلان حظ۔ تہٕ میانہِ خیال وَنہٕ بہٕ پوٚز حظ کہِ زوٚن ٲسۍ نہٕ أسۍ کران حظ تیوٗتاہ کینٛہہ۔ تہٕ یُس تۄہہِ ووٚنوٕ أمِس شخصہٕ سُنٛد تُہۍ چھِو ذِکِر کران حظ، تُہۍ چھِو وَنان کہِ موسمی حسابس سۭتۍ چھُ أمۍ سُنٛد برتاو بدلان۔ تہٕ تۄہہِ کٔروٕ کَتھ أمِس شخصہٕ سٕنٛز، تُہۍ چھِو وَنان کہِ وَنٛدَس چھُ یہِ بَڑٕ نرم آسان، خۄش اخلاق چھُ آسان، تہٕ یُتھُے رٮ۪تہٕ کول چھُ یِوان، یہِ چھُ تیزر کران۔ تہٕ اگر أسۍ حظ ساینٹِفِکلی کَتھ کَرو، سایکیاٹرک حسابَس منٛز کَتھ کَرو، تہٕ واریاہ وجہ ہٮ۪کَن حظ ٲسِتھ اَمِکۍ۔ اَکھ قٕسمُک اَکھ ذہنی تکلیٖف چھُ آسان حظ، یَتھ أسۍ وَنان چھِ سیٖزنَل افیکٹِو ڈِس آرڈر۔ خبر تۄہہِ یاد چھا، مےٚ اوس تَتھ پٮ۪ٹھ حظ اَکھ ویٖڈیو بَنومُت۔ وۄنۍ گوٚو، سُہ ویٖڈیو اوس مےٚ خاص بَنومُت حظ، سُہ سیٖزنَل افیکٹِو ڈِس آرڈر، یا سُہ موسمی ذہنی تکلیٖف یُس کہِ وَنٛدَس منٛز چھُ یِوان حظ، یَتھ أسۍ وَنان چھِ سیٖزنَل ڈِپرٛٮ۪شَن۔ تَتھ منٛز چھُ وَنٛدَس منٛز لُکَن حظ یہِ ڈِپرٛٮ۪شَن ہیوٗ گژھان۔ سُہ کیٛازِ چھُ گژھان؟ سُہ چھُ عام طور پے گاشہِ کہِ کٔمی کہِ وجہ سۭتۍ گژھان، کیٛازِکہِ وَنٛدَس یُس چھُ، یہِ چھُ حظ دۄہ چھِ آسان لۄکٕٹۍ تہٕ بیٚیہِ چھُ وَنٛدَس سٹرٛٮ۪س تہِ آسان، تہٕ تِمو چیٖزو سۭتۍ چھُ یہِ موسمی ڈِپرٛٮ۪شَن گژھان حظ۔ تہٕ تَتھ منٛز چھُ وَنٛدَس منٛز یِمَن اِنسانَن چھُ حظ موٗڈ روزان، اُداس چھِ روزان، یِم ہٮ۪کَتھ چھَکھ نہٕ آسان، ہٮ۪مَتھ چھَکھ نہٕ آسان، زیادٕ نِندٕر چھِ کَران یا نِندٕر چھَکھ نہٕ یِوان۔ مطلب، یِم ڈِپرٛٮ۪شنٕکۍ علامتہٕ چھِ آسان حظ، تِمَے چھِ یِمَن منٛز گژھان۔ وۄنۍ گوٚو وَنٛدَس منٛز یُتھُے وَنٛدٕ چھُ نیران حظ، تہٕ یِمَن چھُ یہِ ڈِپرٛٮ۪شَن تہِ نیران، تہٕ یِم چھِ نارمل حِسابَس منٛز کٲم کار کَران۔ وۄنۍ گوٚو سیٖزنَل افیکٹِو ڈِس آرڈَر چھُ حظ بیٛاکھ قٕسٕم تہِ آسان، خبر یُس کہِ زیادٕ لُکَن چھَنہٕ پَے کینٛہہ۔ تہٕ تَتھ منٛز چھُ حظ کُنہِ وقتہٕ رٮ۪تہٕ کالہِ ڈِپرٛٮ۪شَن گژھان یا سپرِنٛگ، یعنی کہِ بہار، بہارَس منٛز چھُ أمِس اِنسانَس ڈِپرٛٮ۪شَن گژھان۔ تہٕ یُتھُے رٮ۪تہٕ کول چھُ ژَلان، بہار چھُ ژَلان، أمِس چھُ یہِ ڈِپرٛٮ۪شَن تہِ وۄتھان حظ۔ تہٕ بیٚیہِ چھُ کُنہِ وقتہٕ کینٛہَن لُکَن منٛز موسمی حِسابَس منٛز اَسہِ حظ بوٗزمُت کہِ اَکھ بیٚیہِ قٕسمُک اَکھ ڈِپرٛٮ۪شَن چھُ آسان، یَتھ چھِ وَنان باے پولَر ڈِپرٛٮ۪شَن۔ کہِ یِمَن اِنسانَن منٛز یہِ باے پولَر ڈِس آرڈَر چھُ آسان حظ، تِمَن اِنسانَن منٛز 50% تِتھٮ۪ن پیشَنٹَن منٛز، تِمَن منٛز چھُ حظ یہِ سیٖزنَل چینج یِوان، یعنی کہِ یہِ موسمی چینج چھِ یِوان۔ اکثر چھُ تِمَن منٛز آسان آمُت وٕچھنہٕ کہِ تِمَن منٛز چھُ حظ رٮ۪تہٕ کالہِ زیادٕ گاشہِ سۭتۍ یِمَن منٛز چھُ گژھان حظ ڈِپرٛٮ۪شَن نہٕ کینٛہہ، مگر ڈِپرٛٮ۪شنُک اَکھ اُلٹہٕ چیٖز چھُ گژھان حظ۔ تَتھ چھِ أسۍ وَنان حظ، یا چھِس وَنان مینیا، تہٕ یا چھِس انگریٖزۍ پٲٹھۍ سایکیاٹرک زبٲنۍ منٛز وَنان حظ ہایپومینیا۔ تہٕ ہایپومینیا تہٕ مینیَس منٛز کیٛاہ چھُ گژھان؟ اَتھ منٛز چھُنہٕ أمۍ سُنٛد موٗڈ اُداس آسان کینٛہہ، بلکہِ أمۍ سُنٛد یُس یہِ موٗڈ یا مِزاج چھُ آسان حظ، یہِ چھُ بَڑٕ ایٚکسایٹِڈ چھُ یہِ آسان نفر، یعنی کہِ زیادٕ خۄش چھُ آسان، یا کُنہِ وقتہٕ ہیٚکہِ یہِ زیادٕ اِرِٹیٹ تہِ گٔژھِتھ۔ أمِس چھُ جلد سے جلد شرارت کھسان۔ تہٕ وۄنۍ گوٚو، تیُتُے یوت چھُنہٕ گژھان کینٛہہ، باقٕے سِمپٹم تہِ چھِ گژھان حظ تَتھ منٛز۔ بہٕ بَناوٕ کُنہِ دۄہ حظ تۄہہِ، چوٗنٛکہِ واریاہو لُکو چھِ گُزٲرِش کٔرمٕژ، اَتھ باے پولَر ڈِس آرڈرَس پٮ۪ٹھ بَناوٕ بہٕ تۄہہِ حظ ویٖڈیو، تہٕ تَتھ منٛز وَنہٕ بہٕ کہِ یہِ مینیا تہٕ ہایپومینیا یَتھ چھِ وَنان، تہِ کیٛاہ گوٚو حظ۔ تہٕ تَتھ منٛز یہِ شرارتہٕ علاوٕ، تیزر کرنہٕ علاوٕ چھِ باقٕے سِمپٹم آسان۔ تَتھ منٛز أمِس شخصس چھُنہٕ نیٚنٛدٕر چھُنہٕ کران، یا یہِ چھُ حظ کینٛہہ تِتھۍ ڈِسِجن پننہِ زندگی منٛز کران، ییٚمہِ سۭتۍ کہِ أمِس نۄقصان چھُ واتان۔ جیسے کینٛہہ لُکھ چھِ حظ سونٛچان تہِ نہٕ کہِ پونٛسہٕ چھا کِنہٕ نہ، انیٖک پونٛسہٕ چھِ حظ خرٕچ کران۔ تِم چیٖز چھِ مٔلۍ ہٮ۪وان، یِم نہٕ یِمن ضروٗرت تہِ چھِ آسان حظ۔ یِہٕنٛز بینک بیلنس چھِ واریاہ کم گژھان۔ کُنہِ وقتہٕ چھِ گرُک یہِ حظ سورُے، یُس یہِ سیوِنٛگ چھِ آسان، جمع پوٗنٛجی چھِ آسان، سُہ چھِ یِم فضوٗل چیٖزن منٛز حظ خرچاوان۔ یا کُنہِ وقتہٕ چھِ گٲڑۍ تیز تیز چلاوان، کتھٕ تہِ چھِ کران تہٕ واریاہ تیزی سان، تہٕ باقٕے لُکھ چھِ حظ ونان، یِمن کیٛاہ دٔلیٖل چھِ، یِم چھِنہٕ اکھ نارمل انسان سٕنٛدۍ پٲٹھۍ بِہیو کران حظ کینٛہہ۔ کُنہِ وقتہٕ، کُنہِ سیٖریس ٹایمس چھُ حظ یِمن تِم آواز تہِ گژھان کنن منٛز، یا یِمن چھُ پنُن پان حظ باسان کہِ أسۍ چھِ، مطلب، یِمن چھُ پنُن پان کانٛہہ بٔڑ شخصیت باسان، بٔڑ حیثیت باسان۔ کُنہِ وقتہٕ کینٛہن ایکسٹریٖم کیسن منٛز چھُ یِم ونان کہِ أسۍ چھِ نعوذ باللہ خۄدا، یا أسۍ چھِ نعوذ باللہ پیغمبر، اَسہِ چھِ حظ وحی نعوذ باللہ یِوان۔ یِم کتھٕ چھِ یِم ونان، یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان، مطلب، اورُک یورُک۔ تہٕ تِم چیٖز اگر گژھن حظ، تتھ صوٗرتس منٛز چھُ سُہ آسان حظ ذہنی تکلیٖف، یتھ کہِ کُنہِ وقتہٕ باے پولر ڈِس آرڈر چھِ أسۍ ونان۔ تہٕ سُہ چھُ حظ کُنہِ ساتہٕ، عام نہٕ کینٛہہ، واریاہ کم تعدادس منٛز چھُ سُہ کُنہِ وقتہٕ حظ اتھ موسمی تبدیٖلی سۭتۍ یِوان۔ تہٕ یہِ مینیا یُس چھُ، ہایپومینیا یُس چھُ، یہِ چھُ حظ عام طور پے یِتھٮ۪ن بٮ۪مارن منٛز گژھان حظ رٮ۪تہٕ کٲلِس منٛز۔ تہٕ مےٚ چھُنہٕ باسان کہِ تُہۍ ییٚمِس شخصہٕ سٕنٛز کتھ چھِو کران، تٔمِس منٛز چھُ کانٛہہ خاص قٕسمُک ذہنی تکلیٖف حظ، کیازِ کہِ تُہۍ ؤنِو أمِس منٛز حظ چھِ بدل بدل سِمپٹم۔ اکثر ییٚلہِ یِمن لُکن منٛز مینیا چھُ گژھان حظ، یِم چھِنہٕ ہٮ۪کان پنُن کٲم کار کٔرِتھ حظ کینٛہہ۔ یِہُنٛد تیزر چھُ تیوٗتاہ بڑان، عام طور پے چھِ یِمن پٮ۪وان حظ ہسپتالس منٛز ایڈمِٹ کرٕنۍ، یعنی کہِ سایکیاٹرک ہسپتالس منٛز، کیازِ کہِ یِہُنٛد تیزر چھُ تیوٗتاہ زیادٕ گژھان کہِ یِم چھِ ہٮ۪کان بیٚیِس نۄقصان واتنٲوِتھ حظ۔ یِم چھِ، مطلب، بیٚیِس کینٛہہ چیٖز لگاونس یا کُنہِ قٕسمُک نۄقصان واتناوان کہِ اِنسانس چھُ پٮ۪وان یا پُلیٖس اَنُن حظ یا یِم شخص ہسپتالس منٛز ایڈمِٹ کرٕنۍ حظ۔ تہٕ بیٚیہِ چھُ یِمن آسان پتہٕ وقت پٮ۪ٹھ یہِ ذہنی تکلیٖف، یہِ چھِ سارنٕے پَے آسان کہِ یِمن حظ چھُ ییٚمہِ قٕسمُک ذہنی تکلیٖف۔ تہٕ اس لیے چھُنہٕ مےٚ باسان تُہۍ چھِو تٔمِس شخصہٕ سٕنٛز کتھ کران ییٚمِس منٛز کہِ یہِ ذہنی تکلیٖف آسہِ، کیازِ کہِ تیٚلہِ ؤنِو تُہۍ أمِس منٛز حظ چھِ یِم باقٕے باقٕے سِمپٹم تہِ یِوان۔ تہٕ بیٚیہِ چھُ حظ یہِ چھُنہٕ کٲم کار چھُنہٕ یہِ ہٮ۪کان کٔرِتھ کینٛہہ۔ اگر یہِ نوکری آسہِ کران، اکثر چھُ یہِ دفترس منٛز تہِ تیوٗتاہ تیزر کران کہِ أمِس چھُ حظ یہِ پرابلم گژھان، یا کُنہِ وقتہٕ چھُ أمِس دفترس منٛز چھُ أمِس یہِ حظ یہِ، أمِس چھُ نوکری منٛز تہِ ہٮ۪کان کٔڑِتھ ژھٕنِتھ، یا چھُ یِہوٚے پانے نوکری ترٛاوان، نوکری چھُنہٕ ہٮ۪کان کٔرِتھ، ٹایمس پٮ۪ٹھ چھُنہٕ گژھان، ہر دۄہ چھُنہٕ گژھان، ذِمہٕ وٲری چھُنہٕ ہٮ۪کان حظ نِبٲوِتھ۔ تہٕ أمِس منٛز چھِ حظ یِم واریاہ ایکسٹریٖم سِمپٹم گژھان حظ۔ تہٕ اس لیے چھُنہٕ مےٚ باسان کہِ تُہۍ چھِوٕ تٔمِس شخصہٕ سٕنٛز کتھ کران ییٚمِس منٛز کہِ یُتھ قٕسمُک ذہنی تکلیٖف آسہِ۔ تہٕ وۄنۍ گوٚو مےٚ ؤنۍ حظ یِم سِمپٹم تۄہہِ صرف تُہنٛدِ آگٲہی ہٕنٛدِ خٲطرٕ۔ تہٕ یِتھ کٔنۍ چھُ باسان کہِ تُہۍ ییٚمِس شخصہٕ سٕنٛز کتھ چھِو کران حظ، تہٕ أمِس چھُ شاید یہِ مِزاز یُتھُے حظ، کیازِ کہِ اکھ گوٚو ذہنی تکلیٖف۔ ذہنی تکلیٖف گوٚو حظ ذہنس منٛز کُنہِ کٔمی ییٚلہِ چھِ آسان حظ، کانٛہہ کمزوٗری چھِ آسان، کُنہِ ہارمونٕچ کٔمی چھِ آسان، تہٕ سُہ گوٚو حظ ذہنی تکلیٖف۔ تہٕ بیٛاکھ گوٚو مِزاز۔ مِزاز گوٚو مطلب کہِ أمۍ سٕنٛز بناوٹھٕے چھِ یِژھٕے، أمۍ سٕنٛز پرسنیلٹی چھِ حظ یِژھٕے۔ کینٛہَن لُکَن منٛز چھُ مِزازٕے یُتھُے آسان حظ کہِ تیزر چھِ یِم کران، تیز چھِ آسان، بیٚیِس اِنسان سٕنٛدٮ۪ن جذباتَن ہُنٛد خیال چھُکھ نہٕ آسان، بیٚیِس چھِنہٕ یزت کران، بیٚیِس چھِنہٕ پیار و محبت تہٕ شفقت سان پیش یِوان حظ کینٛہہ۔ تہٕ تِمَن چھِ أسۍ اکثر پننہِ زبٲنۍ منٛز وَنان حظ بُلی۔ یہِ تہِ چھُ بَنان کہِ تِمَن منٛز چھُ آسان حظ بیٚیہِ قٕسمُک ذہنی تکلیٖف۔ سُہ ذہنی تکلیٖف چھُ آسان حظ، یِمَن چھِ ذہنٕچ بناوٹ لۄکچار پٮ۪ٹھٕ عجیٖب قٕسمٕچ آسان، الگ تھلگ آسان۔ یعنی کہِ یِمَن منٛز ذہنی کمزوٗری ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، نہ چھِ یِمَن منٛز یِمَن کیمِکلَن ہٕنٛز کمی آسان، بلکہِ یِہٕنٛز ذہنٕچ بناوٹ چھِ آسان حظ الگ طریٖقَس منٛز، یَتھ منٛز کہِ یِمَن آر چھُنہٕ آسان بیٚیِس اِنسان سُنٛد۔ یِم چھِنہٕ ہٮ۪کان پَنُن پان بیٚیِس شخصہٕ سٕنٛدِ جایہِ پٮ۪ٹھ تھٲوِتھ کینٛہہ۔ یِم چھِ اکثر بدتمیٖزی سان کَتھ کَران، بیٚیَن سۭتۍ تیزی سان کَتھ کَران، بیٚیِس بُرٕ کلامہٕ وَنان، لَڑٲے جھگڑٕ کَران، تہٕ بیٚیہِ چھُکھ نہٕ حظ رِمورس تہِ گژھان۔ رِمورس مطلب گوٚو معٲفی چھِنہٕ ہٮ۪وان کینٛہہ، یِمَن چھُنہٕ پنٛنہِ غلطی ہُنٛد احساس گژھان کینٛہہ، یِمَن چھُنہٕ باسان کہِ اَسہِ کٔر کانٛہہ غلطی۔ یِم چھِ بَڑٕ غمنڈی لُکھ چھِ یِم آسان حظ۔ بیٚیِس تکلیٖف دِتھٕے چھِ یِمَن خوشی میلان۔ تَتھ چھِ حظ وَنان پٔرسنیلٹی ڈِس آرڈر۔ تہٕ بہٕ بَناوٕ تِم کینٛہہ ویٖڈیو تۄہہِ پٮ۪ٹھ۔ واریاہ لُکھ چھِ حظ وَنان اَکہِ قٕسمُک پٔرسنیلٹی ڈِس آرڈر چھُ آسان، یُس کہِ نارسِسِسٹِک پٔرسنیلٹی ڈِس آرڈر چھُ آسان۔ تہٕ سُہ چھُ حظ واریاہ عام کٔشیٖرِ منٛز، چوٗنٛکہِ یہِ نارسِسِسٹِک پٔرسنیلٹی ڈِس آرڈر یُس چھُ، اَتھ تہٕ سایکولجِک ٹراماہَس چھُ اَکھ بَڑٕ حظ اَکھ گہرٕ کنیکشن۔ یہِ چھُ آمُت وٕچھنہٕ کہِ یِمَن بَچَن منٛز بَچپَنَس منٛز حظ واریاہ زیادٕ سایکولجِک ٹراما چھُ گژھان۔ کِتھ کٔنۍ؟ یا تہِ چھِ یِمَن گَرَن منٛز آسان واریاہ لڑایہِ جھگڑٕ، بٔڑۍ بُزرگ چھِ لڑایہِ کران، اَکھ أکِس چھِ مار دھاڑ کڑان۔ چوٗنٛکہِ یِمَن چھُ حظ اَمہِ ٹراما سۭتۍ آسان بَچپَنَس منٛز اَتھ ذہنَس پٮ۪ٹھ اَکھ بَڑٕ بُرٕ اثر پیوٚمُت حظ، اَکھ تیُتھ أنٛدروٗنی گہرٕ چوٹ آمُت یُس بوزنہٕ چھُنہٕ یِوان کینٛہہ، مگر یِہِنٛدیو حرکاتو سۭتۍ، یِہِنٛدِ سونٛچہِ سۭتۍ، یِہِنٛدِ برتاوٕ سۭتۍ چھُ فِکرِ تران حظ کہِ اہن حظ، یِمن حظ چھُ بچپنس منٛز سٮ۪ٹھاہ زیادٕ ٹراما ووتمُت، کیازِ کہِ یُس یہِ اکھ بچہٕ چھُ آسان حظ، أمۍ سٕنٛز نشو نما کرٕنۍ چھِ آسان واریاہ ضروٗری۔ تتھ نشو نماہس منٛز چھُ یِوان شفقت ورتاوٕنۍ، أمِس کیر کرُن، أمۍ سٕنٛدٮ۪ن جذباتن ہُنٛد خیال تھاوُن۔ تہٕ مگر ہر کٲنٛسہِ چھِنہٕ اکھ خۄش قسمت یہِ حظ ماحول میلان۔ واریاہن گرن منٛز، چاہے غُربت کہِ وجہ سۭتۍ، کینٛہہ ذہنی تکلیٖفو کہِ وجہ سۭتۍ، یا بیٚیہِ تہِ کُنہِ وجہ سۭتۍ، چھِ حظ کینٛہن گرن ہٕنٛدۍ مٲلۍ مٲج یا بٔڑۍ بُزرگ یِم چھِ، یِم چھِ بچن سۭتۍ واریاہ بُرٕ سلوٗک کران، مار چھِکھ دِوان، غلط کتھٕ چھِکھ ونان، تہٕ تِمو تِمو چیٖزو سۭتۍ چھُ حظ بچن منٛز یہِ سایکولجِک ٹراما گژھان۔ بیٛاکھ قٕسمُک اکھ ناو چھُ یتھ أسۍ ونان چھِ سایکوپیتھ، یا سایکوپیتھی چھِ تتھ ونان، سوسیوپیتھ۔ تہٕ یِم چھِ حظ ساینٹِفِک لفظ یِمن، تہٕ کٲشِر پٲٹھۍ یا سیوٚد سادٕ انگریزیس منٛز چھِ یِمن ونان حظ بُلی، یعنی کہِ یتھ کٲشِر پٲٹھۍ یتھ ونان چھِ، یہِ حظ چھُ گُنڈٕ گردی چھُ کران۔ تہٕ تِمن چھُ سُہ حظ سُہ ٹیمپرمنٹٕے تیُتھُے آسان، بناوٹ تِژھ آسان کہِ یِم چھِ یِم حرکاتہٕ کران تہٕ بیٚیِس چھِنہٕ پتہٕ معٲفی ہٮ۪وان کینٛہہ، بیٚیِس سۭتۍ چھِ بُرٕ سلوٗک کران۔ تہٕ اتھ منٛز ونہٕ بہٕ حظ تۄہہِ یہِ کہِ وٕچھِو، أسۍ یِتھ کٔنۍ بہٕ چھَس تۄہہِ حظ وَنان، اَسہِ چھُ صرف پنٛنٮ۪ن حرکاتَن پٮ۪ٹھ کنٹرول، پنٛنِس بِہیویَرَس پٮ۪ٹھ کنٹرول، بیٚیہِ سٕنٛدٮ۪ن حرکاتَن تہٕ بیٚیہِ سٕنٛدِس بِہیویَرَس پٮ۪ٹھ چھُنہٕ اَسہِ کنٹرول۔ اگر یُتھ قٕسمُک کانٛہہ شخص آسہِ سانہِ ہمسایہِ گٔری منٛز، یہِ حظ سانہِ دوستی منٛز، سٲنِس دفترَس منٛز، تَمہِ وقتہٕ چھُ سٮ۪ٹھاہ ضروٗری گژھان کہِ أمِس شخصَس سۭتۍ کم سے کم انٹریکشن تھاوٕنۍ، یعنی کہِ أمِس سۭتۍ زیادٕ قریٖب نہٕ یُن کینٛہہ، أمِس سۭتۍ زیادٕ دوستی نہٕ تھاوٕنۍ کینٛہہ۔ کٲشِر پٲٹھۍ دوٗری کرُن، سلام علیکُم، تہٕ تِمے انسان چھِ، أمِس سۭتۍ اکھ ڈِسٹنس مینٹین تھاوٕنۍ، کیازِ کہِ یوٗتاہ قریٖب تُہۍ أمِس شخصس یِیِو، تیوٗتاہ گٔژھِو تُہۍ پانہٕ ہٲٹ، تیوٗتاہ دی یہِ تۄہہِ تکلیٖف۔ تہٕ وۄنۍ گوٚو، یوٗتاہ دوٗر تُہۍ أمِس روٗزِو، تہٕ وۄنۍ گوٚو یِم تہِ کینٛہہ ضروٗری، یہِ حظ اگر أمِس سۭتۍ کینٛہہ ضروٗری لین دین آسہِ کرُن، سُہ کٔرِو۔ تہٕ وۄنۍ گوٚو، أمِس نِش بنٲوِو ڈِسٹنس، أمِس نِش روٗزِو دوٗر۔ تہٕ اگر یہِ تۄہہِ سۭتۍ کُنہِ وقتہٕ تہِ بدتمیٖزی کرِ، تہٕ یکدم ؤنِو أمِس کہِ مےٚ چھُنہٕ پسنٛد، ژٕ چھُکھ مےٚ سۭتۍ یِتھ کٔنۍ بدتمیٖزی کران، تہٕ وٕنکیٚس ہٮ۪کَے نہٕ بہٕ ژےٚ سۭتۍ کَتھ کٔرِتھ کینٛہہ۔ پَنُن پان کٔرِو دوٗر اَمہِ ساتہٕ، یا کانٛہہ بہانہٕ ؤنِوس۔ اگر تۄہہِ چھُ باسان ہٮ۪مت چھَنہٕ مےٚ أمِس سۭتۍ یہِ حظ مُقابلہٕ کرنَس، کیٛازِکہِ یہِ چھُ تیز، چھُ لڑایہِ جھگڑٕ چھُ کران، روب چھُ کران، تہٕ تَمہِ وقتہٕ کٔرِو کٲم، تَمہِ وقتہٕ تُہۍ کانٛہہ بہانہٕ کٔرِو تہٕ اَمہِ بہانہٕ کہِ ذٔریعہٕ أمِس سۭتۍ دوٗر روٗزِو۔ یا ترٛیٚیِم نفر کانٛہہ مُلوث کٔرِوُن، کانٛہہ ترٛیٚیِم شخص، یُس تھوڑا بہت بہادُر آسہِ، ییٚمِس منٛز ہٮ۪مت آسہِ، تٔمِس سٕنٛدِ ذٔریعہٕ کٔرِو أمِس سۭتۍ کمیونِکیٹ۔ تہٕ مگر پَنُن پان تھٲوِو سیف أمِس نِش، پَنُن پان بچٲوِو أمِس نِش۔ یُتھِس اِنسانَس گژھِ نہٕ خاص طور سے پنٛنِس گَرَس منٛز یِنہٕ دیُن حظ کینٛہہ، کیٛازِکہِ تُہٕنٛدِس گَرَس منٛز تہِ چھِ بَچہٕ آسان، زَنانہٕ آسان، تہٕ یِم شخص یِم چھِ آسان، یِم بُلی، یِمَن چھِ أسۍ وَنان حظ، یا یِم نارسِسِسٹِک شخص یِم چھِ آسان حظ، یِمَن چھُنہٕ کٲنٛسہِ ہٕنٛدٮ۪ن فیٖلِنٛگَن ہُنٛد خیال آسان، کٲنٛسہِ ہُنٛد کیر چھِنہٕ یِم کَران۔ تہٕ یِمَے چھِ تِم لُکھ حظ، یِمَن سۭتۍ اَسہِ دوٗری چھُ، سلام علیکُم تھاوُن تہٕ ڈِسٹنس چھِ مینٹین تھاوٕنۍ تہٕ پَنُن خیال چھُ تھاوُن۔ یکدم ٲسِو پنٛنِس پانَس منٛز محسوٗس کَران، ییٚلہِ تہِ تُہۍ أمِس شخصَس سۭتۍ کَتھ کٔرِو، اگر تۄہہِ باسیو کہِ تُہٕنٛدِ دِلٕچ دھڑکن بڑے، تۄہہِ ہیٚژٕن بے چینی گژھٕنۍ، تُہۍ ہیٚتنو کھوژٕنۍ، تۄہہِ ہیٚژٕن بے قرٲری گژھٕنۍ، یکدم أمِس کانٛہہ بہانہٕ وَنُن تہٕ اَمہِ جایہِ نِش نیرُن، دَپُن کہِ مےٚ گوٚو مٔشِتھ کانٛہہ چیٖز، گَرٕ چھُم گژھُن یا فلٲنۍ چھُم فون کران، تہٕ أمِس نِش حظ یہِ دوٗر روزُن۔ تہٕ چلو، اُمید چھَس کران کہِ تۄہہِ میلوٕ پننہِ سوالُک جواب، تہٕ پَنُن خیال تھٲوِو۔